بیٹا، آز نی مےٚ بیٛاکھ اکھ پلین فِگر، یعنی یۄس زن أزِچ پلین فِگر چھِ، سۄ ہسا چھِ رومبس۔ ییٚمہِ برونٛہہ کٔر مےٚ کتھ تۄہہِ سۭتۍ، یعنی اکھ سُکیرس مُتعلق، یعنی یِم زن أسۍ پران چھِ ٹایپس آف کواڈریلیٹرل۔ بیٚیہِ کٔر مےٚ تۄہہِ سۭتۍ کتھ ریکٹینگل تہٕ پیرللوگرامس مُتعلق۔ تہٕ یُس زن أزیُک ٹاپک چھُ، سُہ چھُ بیٛاکھ اکھ، یعنی ٹایپ آف کواڈریلیٹرل، یتھ زن ونان چھِ أسۍ رومبس۔ گۄڈٕنیُکُے چیٖز چھُ، یعنی یہِ رومبس کیٛاہ گٔے، یعنی اَمِچ ڈیفنیشن۔ یعنی یۄس زن رومبس چھِ، یِتھ پٲٹھۍ زن مےٚ تۄہہِ ووٚن، سُکیر معنی کیٛاہ گوٚو یا ریکٹینگل معنی کیٛاہ گوٚو، یا تتھ منٛز ووٚن مےٚ تۄہہِ یِمن ہُنٛد یُس زن پیریمیٹر یا ایریا، یعنی مین چیٖز یُس زن ایریا تہٕ بیٚیہِ یُس زن پیریمیٹر چھُ، یعنی یہِ کِتھ پٲٹھۍ سا کرو أسۍ ڈِٹرماین۔ یِتھے پٲٹھۍ یۄس زن أزِچ پلین فِگر چھِ، سۄ ہسا چھِ رومبس۔ یہِ رومبس معنی کیٛاہ گوٚو؟ مےٚ چھُ تۄہہِ ووٚنمُت کہِ یۄس زن پیرللوگرام چھُ، یعنی پیرللوگرام چھُ مےٚ تۄہہِ سۭتۍ کوٚرمُت ڈِسکس۔ یہِ پیرللوگرام ہسا گٔے سۄ کواڈریلیٹرل، یعنی سۄ کواڈریلیٹرل، یعنی یۄس زن پیرللوگرام چھُ، پیرللوگرام ہسا گٔے سۄ کواڈریلیٹرل ییٚمِکۍ زن اپوزِٹ سایڈٕ چھِ آسان پیرلل۔ کیٖپ اِن ماینٛڈ، یعنی اگر زن مےٚ ییٚتٮ۪ن یہِ کواڈریلیٹرل اکھ ABCD، یہِ پیرللوگرام ونہٕ بہٕ تۄہہِ بیٚیہِ تہِ، یہِ کیٛاہ گوٚو، تَمہِ سۭتۍ گژھِ تۄہہِ کنسپٹ کلیئر رومبسُک۔ مےٚ چھُ تۄہہِ ووٚنمُت کہِ یُس زن پیرللوگرام چھُ، یعنی یہِ ہسا گٔے سۄ کواڈریلیٹرل ییٚمِکۍ زن اپوزِٹ سایڈس آسن پیرلل۔ اپوزِٹ سایڈ معنی گوٚو، یعنی اگر بہٕ نِمن AB تہٕ DC، یعنی یِم سا آسن پیرلل۔ یہِ چھِ سِمبل آف، یعنی یتھ کیٛاہ پرو أسۍ؟ AB is parallel to DC۔ یِتھے پٲٹھۍ یُس زن AD چھُ، یعنی AD سا آسہِ پیرلل BC یس۔ یِتُے یوت نہٕ کینٛہہ، اتھ پیرللوگرامس چھِ پتہٕ پننہِ تہِ کینٛہہ پراپرٹیز۔ تِم کیٛاہ چھَس؟ یعنی یِم زن اَمِکۍ اپوزِٹ سایڈٕ چھِ آسان، یِم سا چھِ آسان اِکول۔ یعنی یہِ کتھ تہِ چھِ یاد تۄہہِ تھاوٕنۍ، یۄس زن پیرللوگرام چھِ آسان، یِم زن اَمِکۍ اپوزِٹ سایڈٕ چھِ آسان، یِم چھِ آسان اِکول۔ تَمیُک معنی گوٚو، اگر بہٕ ABCD وَنہٕ، it is a parallelogram، تیٚلہِ وَنہٕ بہٕ یُس زن یہِ AB چھُ، یہِ ہسا چھُ برابر DC یس۔ یِتھے پٲٹھۍ وَنہٕ بہٕ یُس زن AD چھُ، یہِ ہسا گوٚو برابر BC یس۔ مگر یہِ وَنو أسۍ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ زن بہٕ وَنہٕ کہِ یۄس زن یہِ گِوٕن کواڈریلیٹرل چھِ، it is a parallelogram۔ یِتُے یوت نہٕ کینٛہہ، اَمہِ علاوٕ تہِ چھِ اَتھ پراپرٹیز، یعنی اَمِکۍ اپوزِٹ اینگلز چھِ آسان اِکول۔ اپوزِٹ اینگل معنی کیٛاہ گوٚو؟ یعنی اینگل A یُس چھُ، یہِ چھُ برابر اینگل C یس، اینگل B یہِ گوٚو برابر اینگل D یس۔ مگر یہِ وَنو تیٚلہِ، ییٚمہِ ساتہٕ بہٕ وَنہٕ یہِ گِوٕن فِگر یۄس چھِ، یہِ چھِ پیرللوگرام۔ چوٗنٛکہِ مےٚ چھَنہٕ کَتھ کَرٕنۍ پیرللوگرام پٮ۪ٹھ کینٛہہ، مےٚ چھِ کَتھ کَرٕنۍ ایکچُولی رومبس پٮ۪ٹھ۔ یعنی یہِ رومبس یۄس زَن چھِ، یہِ رومبس معنی کیٛاہ گوٚو؟ یِتھ پٲٹھۍ زَن مےٚ تۄہہِ سۭتۍ کوٚر ڈِسکس ریکٹینگل، یا مےٚ کوٚر تۄہہِ سۭتۍ ڈِسکس رومبس، یعنی سُکیر۔ یِتھے پٲٹھۍ وَنہٕ بہٕ، یُس زَن یہِ رومبس چھِ، رومبس معنی کیٛاہ گوٚو؟ ہاں، اَتھ ہٮ۪کو واریاہ طریٖقو دِتھ ڈیفنیشن، مگر تۄہہِ وَنہٕ بہٕ ییٚتٮ۪ن کہِ اگر زَن مےٚ یہِ ABCD نی اکھ کواڈریلیٹرل، کواڈریلیٹرل معنی چھِ یَتھ زَن ژور سایڈ آسان، سۄ کواڈریلیٹرل ییٚمِکۍ آل سایڈس آسان اِکول۔ فار ایگزامپل، اگر یہِ سایڈ چھِ 4 سینٹی میٖٹر، یہِ تہِ گوٚو 4 سینٹی میٖٹر، یہِ تہِ گوٚو 4 سینٹی میٖٹر، یِتھے پٲٹھۍ یہِ تہِ گوٚو 4 سینٹی میٖٹر۔ یۄس یہِ کواڈریلیٹرل چھِ، اَتھ کیٛاہ دِمو أسۍ ناو؟ یہِ ہسا گٔے رومبس۔ گٔے اکھ ڈیفنیشن۔ یا وَنو بیٛاکھ چیٖز، یہِ ہسا گٔے سۄ پیرللوگرام، یعنی سۄ پیرللوگرام ییٚمِکۍ زَن ایڈجسنٹ سایڈس آسان اِکول۔ ایڈجسنٹ معنی کیٛاہ گوٚو؟ یعنی یہِ AB وَنہٕ بہٕ، یُس سایڈ AB چھُ، یعنی ہمساے کُس چھُ اَتھ سایڈ؟ ہمساے چھُ یَتھ سایڈ AB یَس BC۔ یِتھے پٲٹھۍ یَتھ چھُ ہمساے بیٛاکھ سایڈ، سُہ گوٚو AD۔ یا وَنو سۄ پیرللوگرام ییٚمِکۍ ایڈجسنٹ سایڈس آسان اِکول۔ کیٛازِ تۄہہِ چھِ پَیی، یعنی ییٚلہِ بہٕ وَنہٕ یہِ چھُ برابر یَتھ، أسۍ وَنو other words all sides are equal۔ کیٛازِ مےٚ ووٚن تۄہہِ اَمہِ برونٛہٕے، یۄس زَن پیرللوگرام چھِ آسان، اَمِکۍ اپوزِٹ سایڈس چھِ آسان اِکول۔ مطلب چھُ، اگر یہِ گوٚو 4 سینٹی میٖٹر، یہِ تہِ گوٚو 4 سینٹی میٖٹر، یہِ گوٚو 4 سینٹی میٖٹر تہٕ یہِ گوٚو 4 سینٹی میٖٹر۔ یہِ کَتھ چھِ تۄہہِ ییٚتٮ۪ن یاد تھاوٕنۍ۔ یعنی مےٚ ووٚن تۄہہِ، چوٗنٛکہِ مےٚ ووٚن تۄہہِ اَمہِ برٛونٛہمٮ۪ن لیکچرن منٛز تہِ، یعنی کوسچن برٛونٛہہ گژھِ تۄہہِ گۄڈٕ بیسِک گژھُن کلیئر۔ یعنی کوسچن برونٛہہ اگر تۄہہِ بیسِک گوٚو کلیئر، تو یُس تہِ کوسچن اتھ پٮ۪ٹھ آسہِ، یعنی ییٚمہِ ساتہٕ مےٚ بیسِک کنسپٹ آسہِ، بہٕ ہٮ۪کن، یعنی یُس زن مےٚ کوسچن آسہِ، سُہ ہٮ۪کن بہٕ ایٖزِلی سالو کٔرِتھ۔ یہِ وَنہِ مےٚ کَتھ، یعنی یہِ رومبس معنی کیٛاہ گوٚو؟ یُتُے یوت چھُنہٕ کینٛہہ، اَمہِ علاوٕ تہِ وَنہٕ بہٕ اَتھ رومبسس مُتعلق تۄہہِ کَتھٕ۔ گۄڈٕنِچی کَتھ کیٛاہ وَنہٕ مےٚ؟ گۄڈٕنِچی کَتھ وَنہٕ مےٚ تۄہہِ، یعنی رومبس معنی کیٛاہ گوٚو؟ یعنی اگر بہٕ نِمَن ABCD ہسا چھِ اَکھ رومبس، ییٚلہِ یہِ رومبس گٔے، تیٚلہِ وَنو اَمِکۍ آل سایڈٕس آسَن اِکوَل۔ یعنی تَمیُک معنی گوٚو AB equals to BC equals to CD equals to DE۔ گٔے اَکھ کَتھ، گۄڈٕنِچی کَتھ۔ یعنی بہٕ نِمَن یِتھ پٲٹھۍ، اگر یہِ نِمَن بہٕ A units, یہِ تہِ آسہِ تیٚلہِ A units. ہاں، یِتھ پٲٹھۍ بہٕ وُنہِ اوسُس نِوان 4 سیٚنٹی میٖٹر، یعنی مےٚ کیٛاہ ووٚن وۄنۍ اِن جنرل، یہِ ہسا چھُ A units. یِتھَے پٲٹھۍ یہِ نِمَن بہٕ کیٛاہ؟ A units. یِتھَے پٲٹھۍ یہِ تہِ نِمَن بہٕ A units. یہِ چھِ گۄڈٕ کَتھ تھاوٕنۍ تۄہہِ یاد۔ یعنی مطلب کیٛاہ چھُ؟ مطلب ووٚن مےٚ تۄہہِ، یعنی یُس زَن بیسِک کنسپٹ ووٚن مےٚ، سُہ ووٚن مےٚ تۄہہِ ایباوُٹ رومبس۔ یعنی یۄس زَن یہِ رومبس چھِ، یہِ رومبس کِتھ پٲٹھۍ کَرَن بہٕ ڈِفاین؟ مےٚ ووٚن تۄہہِ کہِ رومبس ہسا گٔے سۄ کواڈِلیٹرل، ییٚمیُک زَن پرٛٮ۪تھ کانٛہہ سایڈ آسہِ اِکوَل۔ مگر یُتُے یوت نہٕ کینٛہہ، دوٚیِم چیٖز، چوٗنٛکہِ مےٚ ووٚن تۄہہِ بیٛاکھ کَتھ تہِ وَنہٕ بہٕ، every rhombus is a parallelogram, but converse is not true. یعنی یۄس تہِ رومبس آسہِ، سۄ چھِ آسان پرلولوگرام۔ مےٚ ووٚن تۄہہِ اَمہِ برٛونٛہہ، یُس زَن پرلولوگرام چھُ آسان، اَمِکۍ اَپوزِٹ اینٛگلہٕ چھِ آسان اِکوَل۔ تیٚلہِ وَنہٕ بہٕ، یُس اینٛگل A چھُ، یہِ چھُ برابر اینٛگل C یَس، یُس اینٛگل B چھُ، یہِ چھُ برابر اینٛگل D یَس۔ دوٚیِم کَتھ کیٛاہ تھٲووٕ تۄہہِ یاد رومبسَس مُتعلق؟ یعنی یِم زَن اَپوزِٹ اینٛگلٕز اِن اے رومبس چھِ آسان، یِم کیٛاہ چھِ آسان؟ یِم سا چھِ آسان اِکوَل۔ ہاں، تۄہہِ گژھِ نہٕ ییٚتٮ۪ن یہِ کَنفیوٗجن گژھُن کینٛہہ۔ تُہۍ ؤنِو مےٚ یہِ تہِ کہِ ییٚمہِ ساتہٕ زَن سُکیر پوٚر اَسہِ، سُکیر سا ووٚن اَسہِ آل سایڈٕس آر اِکوَل، مگر دوٚیِم کَتھ ؤنۍ مےٚ، تَمیُک پرٛٮ۪تھ کانٛہہ اینٛگل چھُ آسان 90۔ اگر ییٚمہِ رومبسُک پرٛٮ۪تھ کانٛہہ اینٛگل بَنیو 90، تیٚلہِ چھُ یہِ سُکیر۔ Keep in mind. مگر یُس زَن رومبس چھُ آسان، اَمیُک پرٛٮ۪تھ کانٛہہ اینٛگل، یعنی یُس زَن یِم اینٛگلٕز چھِ آسان، یِم چھِنہٕ رایٹ اینٛگل آسان کینٛہہ۔ یۄس زَن بیٛاکھ کَتھ چھُ تۄہہِ یاد اَتھ منٛز تھاوٕنۍ، سُہ کیٛاہ چھُ تھاوُن یاد؟ یِم زَن اَمِکۍ ڈایگنل چھِ، یعنی AC چھُ اَکھ ڈایگنل، یِتھَے پٲٹھۍ ہٮ۪کَن بہٕ بیٛاکھ ڈایگنل تہِ نِمَن بہٕ، یعنی اگر بہٕ بیٛاکھ ڈایگنل نِمَن، ڈایگنل BD۔ دوٚیِم کَتھ چھِ یاد تھاوٕنۍ، یعنی یِم زَن اَمِکۍ ڈایگنلٕز چھِ آسان، یِم چھِنہٕ آسان اِکوَل کینٛہہ۔ تَمیُک معنی گوٚو، یُس زَن ڈایگنل AC چھُ، یعنی یُس زَن ڈایگنل AC چھُ، یہِ آسہِ نہٕ برابر ڈایگنل BD یَس کینٛہہ۔ Keep in mind. ہاں، یعنی یِم زَن اَمِکۍ ڈایگنلٕز چھِ آسان، یِم چھِنہٕ آسان اِکوَل کینٛہہ۔ کیٛازِ مےٚ ووٚن تۄہہِ گۄڈٕنیُک چیٖز یُس زَن چھُ، that is basic concept. یعنی گۄڈٕنیُک چیٖز یُس زَن مےٚ کلیئر چھُ کَرُن، سُہ چھُ مےٚ کَرُن کلیئر ییٚتٮ۪ن بیسِک کنسپٹ۔ ییٚمہِ ساتہٕ مےٚ بیسِک کنسپٹ گژھِ کلیئر، بہٕ ہٮ۪کہٕ تیٚلہِ، مےٚ ووٚن تۄہہِ، ییٚمہِ ساتہٕ بیسِک کنسپٹ تہِ گوٚو کلیئر، یعنی ییٚتٮ۪ن ہیٚچھ تۄہہِ رومبس کیٛاہ گوٚو، ییٚتٮ۪ن ہیٚچھِو تُہۍ اَمیُک یِم زَن ڈایگنل مُتعلق آسہِ پگاہ کوسچن، کیٛاہ سا اَمیُک ڈایگنل چھا اِکوَل آسان؟ نو، یہِ وَنہٕ مےٚ تۄہہِ کَتھ۔ یا یِتھَے پٲٹھۍ بیٛاکھ کَتھ پَرو، یُس زَن اَمیُک پرٛٮ۪تھ کانٛہہ سایڈ چھُ آسان، یہِ کیٛاہ چھُ آسان؟ یہِ چھُ آسان اِکوَل۔ دوٚیِم کَتھ، یۄس زَن بیٛاکھ کَتھ چھِ، اَمِکۍ یِم زَن ڈایگنلٕز چھِ آسان، یِم چھِ کَران پانہٕ ؤنۍ بایسیکٹ۔ بایسیکٹ معنی کیٛاہ گوٚو؟ یعنی یُس زَن ڈایگنل AC تہٕ ڈایگنل BD چھُ، یِم کیٛاہ کَران پانہٕ ؤنۍ؟ یِم چھِ کَران بایسیکٹ۔ تَمیُک معنی گوٚو، یُس زَن AO چھُ، یہِ کَتھ آسہِ برابر؟ یہِ آسہِ OC یَس۔ یِتھَے پٲٹھۍ یُس زَن BO چھُ، یہِ کَتھ آسہِ برابر؟ یہِ آسہِ OD یَس۔ Keep in mind. یعنی یِم زَن ڈایگنلٕز آف رومبس چھِ آسان، یِم کیٛاہ چھِ پانہٕ ؤنۍ کَران؟ یِم سا چھِ بایسیکٹ کَران، مگر bisect each other at right angles. تَمیُک معنی گوٚو، یُس زَن یہِ اینٛگل چھُ ییٚتٮ۪ن، یا یہِ اینٛگل نیٖوُن، یہِ اینٛگل نیٖوُن، یا یہِ اینٛگل نیٖوُن، یِم اینٛگل کیٛاہ آسان؟ یِم سا آسان bisect each other at right angle. یعنی چاہے تُہۍ یَتھ بَناو اینٛگل 1، یَتھ بَناو 2، یَتھ بَناو 3، یَتھ بَناو 4۔ یعنی یُس زَن اینٛگل 1 چھُ، یہِ کوٗتاہ آسہِ؟ یہِ ہسا آسہِ 90۔ یِتھَے پٲٹھۍ یہِ کوٗتاہ آسہِ؟ یہِ آسہِ 90، یہِ آسہِ 90 تہٕ یہِ آسہِ 90۔ یِم آسہٕ رومبسس مُتعلق کینٛہہ کَتھٕ، یِم زَن تۄہہِ یاد آسہٕ تھاونہِ۔ یُس زَن مین چیٖز چھُ اَسہِ اَتھ منٛز پَرُن، سُہ کیٛاہ چھُ اَسہِ پَرُن؟ یعنی مےٚ ووٚن تۄہہِ ییٚمہِ برونٛہہ تہِ، یِم مےٚ تۄہہِ سۭتۍ پٕلین فِگٲرٕس ڈِسکَس کَرِ، سُہ کوٚر مےٚ سُکیر تہٕ ریکٹینگل۔ مگر یۄس زَن یہِ رومبس چھِ آسان، یعنی رومبسُک یُس زَن ایریا چھُ آسان، یعنی اگر بہٕ اَکھ رومبس نِمَن، اَمیُک ایریا، اَمیُک پیرِمیٖٹر، یعنی یہِ کِتھ پٲٹھۍ کَرٕ بہٕ ڈِٹرمایِن؟ Keep in mind. اگر بہٕ یہِ نِمَن A units, یعنی ییٚمِس سایڈٕچ لینٛگتھ چھِ A units, یہِ تہِ آسہِ تیٚلہِ A units. یہِ کیٛازِ آسہِ A units? کیٛازِ یہِ کوٚر مےٚ تۄہہِ سۭتۍ اَمہِ برونٛہہ ڈِسکَس۔ یہِ تہِ کوٗتاہ آسہِ؟ یہِ تہِ سا آسہِ A units. Keep in mind. یعنی مےٚ کیٛاہ ؤنۍ تۄہہِ کَتھ؟ مےٚ ؤنۍ تۄہہِ کَتھ، گۄڈٕنِچی رومبس معنی کیٛاہ گوٚو؟ اَمہِ پتہٕ، اَمہِ پَتُک یُس زَن تۄہہِ چیٖز چھُ پَرُن، سُہ کیٛاہ چھُ پَرُن؟ یعنی یُس زَن اَمہِ رومبَسُک یُس زَن پیرِمیٖٹر چھُ آسان، کیٖپ اِن ماینٛڈ، یعنی اگر زَن تۄہہِ ڈِٹرمایِن آسہِ کَرُن پیرِمیٖٹر آف رومبَس، یہِ پیرِمیٖٹر آف رومبَس، یہِ کَتھ چھُ برابر آسان؟ حالانکہِ مےٚ ووٚن تۄہہِ، ہے، ییٚمہِ برٛونٛہمٮ۪ن لیکچرن منٛز تہِ، یہِ پیرِمیٖٹر معنی کیٛاہ گوٚو؟ پیرِمیٖٹر گوٚو یعنی یۄس زَن یہِ پٕلین فِگر چھِ، یعنی یۄس زَن اَمِچ یہِ باؤنڈری چھِ، اَمہِ باؤنڈری ہُنٛد سم، یعنی تَمیُک معنی گوٚو، اگر بہٕ ییٚتٮ۪ن وَنہٕ پیرِمیٖٹر ہسا گوٚو AB plus BC plus CD plus DA، یعنی اگر مےٚ ییٚتٮ۪ن نیوٗ اَکھ سایڈ a units, بیٛاکھ تہِ نیوٗم a units, بیٛاکھ تہِ a units, بیٛاکھ تہِ، کیٛازِ آسَن تہِ یِم a units؟ تِکیٛازِ in rhombus all sides are equal۔ اگر وٕچھو سُہ کوٗتاہ بَنہِ، سُہ بَنہِ 4a، یعنی یُس زَن یہِ پیرِمیٖٹر آف رومبَس چھُ آسان، that is equal to 4 into، حالانکہِ تُہۍ ہیٚکِو ؤنِتھ سایڈ تہِ اَمہِ a سۭتۍ ما ڈٔلِو، یا وَنہٕ بہٕ 4a، مگر یُس زَن یہِ a چھُ، یہِ a کیٛاہ چھُ رِپرٛزٮ۪نٛٹ اَتٮ۪ن کَران؟ a معنی ہسا گوٚو سایڈ، یعنی یُس زَن یہِ a چھُ، یہِ a کیٛاہ چھُ اَتٮ۪ن؟ یہِ ہسا چھُ سایڈ، کیٖپ اِن ماینٛڈ۔ یعنی یُس زَن a چھُ، a یُک معنی کیٛاہ گوٚو؟ a یُک معنی ہسا گوٚو سایڈ۔ فار ایٚگزامپٕل، بہٕ دِمہٕ تۄہہِ ییٚتٮ۪ن ایٚگزامپٕل اَکھ تہِ، یعنی کوسچن اَکھ تہِ نِمہٕ بہٕ اَتھ پٮ۪ٹھ۔ اگر مےٚ ABCD نی اَکھ رومبَس، اگر زَن یہِ سایڈ چھُ مےٚ given, it is 5 centimetre، بس۔ یا تۄہہِ چھُ یِتھ پٲٹھۍ کوسچن، ہے، اَکھ رومبَس چھُ، اَمیُک اَکھ سایڈ چھُ 5 سینٹیمیٹر، ژٕ وَن سا اَمیُک پیرِمیٖٹر کیٛاہ آسہِ؟ مےٚ ووٚن تۄہہِ سِمپل، یا کَرو 5 پلس 5 پلس 5 پلس 5 کَرو، یعنی یِم زَن یِم سایڈ چھِ، سایڈَن ہِنٛدٮ۪ن سم، یِم زَن یِم سایڈ چھِ، یِم زَن سایڈَن ہِنٛز لینٛگتھ چھِ، یِمَن کَرٕ بہٕ بیٹا add and we get the required result۔ یا ووٚن مےٚ تۄہہِ سِمپل، أسۍ کَرو فارمولا 4 اِنٹُو سایڈ، سُے گوٚو 4 اِنٹُو 5، ہاں، سُے بیٚیہِ کیٛاہ یَتھ سۭتۍ سینٹیمیٹر، 5 4 زا گوٚو 20، یعنی یُس زَن اَمیُک پیرِمیٖٹر چھُ، that is equal to 20 centimetre۔ یہِ چھُ تۄہہِ ییٚتٮ۪ن کَتھ تھاوٕنۍ یاد۔ یعنی یہِ ؤنۍ مےٚ تۄہہِ گۄڈٕ اَکھ کَتھ، یعنی یۄس زَن یہِ رومبَس چھُ، اگر تۄہہِ ڈِٹرمایِن آسہِ اَمیُک کَرُن کیٛاہ؟ پیرِمیٖٹر۔ یہِ پیرِمیٖٹر کَتھ چھُ آسان برابر؟ یہِ ہسا چھُ آسان برابر 4 اِنٹُو سایڈ، نَتہٕ کیٛاہ تھٲیِو جنرلَس منٛز یاد، 4a۔ بیٛاکھ کَتھ یۄس زَن تۄہہِ اَتھ مُتعلق چھِ پَرٕنۍ، سۄ کیٛاہ چھِ تۄہہِ پَرٕنۍ؟ یعنی یہِ ؤنۍ مےٚ گۄڈٕ تۄہہِ اَمیُک پیرِمیٖٹر۔ دوٚیِم چیٖز یُس زَن تۄہہِ بہٕ پَرناو، یعنی اَتھ رومبَسَس مُتعلق، ہاں، یعنی یُس زَن تۄہہِ بہٕ دوٚیِم چیٖز کَتھ مُتعلق پَرناو، یعنی اَتھ رومبَسَس مُتعلق، سُہ کیٛاہ پَرناو بہٕ؟ یعنی اَمیُک ایریا کَتھ چھُ آسان برابر؟ ہاں، ییٚتٮ۪ن چھِنہٕ یِم زٕ ڈایگنل، یعنی AC چھُ اَکھ ڈایگنل، BD چھُ بیٛاکھ ڈایگنل، یعنی AC، ہاں، ییٚتٮ۪ن نِمَن بہٕ، ییٚتٮ۪ن چھُ یہِ D، sorry, مےٚ اوس نِمُت C ییٚتٮ۪ن دۄیہِ لَٹہِ، یعنی ییٚتٮ۪ن کیٛاہ چھُ، یہِ چھُ ییٚتٮ۪ن D۔ یعنی اگر زَن ییٚتٮ۪ن نِیِو تُہۍ، ہاں، اَمہِ برونٛہہ تہِ، یعنی اَمہِ برونٛہہ تہِ ٲس تیٚلہِ ییٚتہِ غلطی گٔمٕژ، ییٚتٮ۪ن اوس D، کیٛازِ مےٚ اوس نِمُت C ییٚتٮ۪ن تہِ تہٕ ییٚتٮ۪ن تہِ، یا چھُ تھاوُن ییٚتٮ۪ن C تہٕ ییٚتٮ۪ن تھاوو C dash، مگر ییٚتٮ۪ن کیٛاہ چھُ، ییٚتٮ۪ن چھُ یہِ D۔ Keep in mind، اَتٮ۪ن ٲس گٔمٕژ غلطی۔ دوٚیِم چیٖز، یعنی اگر بہٕ یہِ ڈایگنل نِمَن D1، یہِ ڈایگنل نِمَن D2، اگر زَن تۄہہِ ایریا آف رومبَس آسہِ ڈِٹرمایِن کَرُن، یہِ کَتھ چھُ آسان برابر؟ Half into D1 into D2۔ تَمیُک معنی کیٛاہ گوٚو؟ تَمیُک معنی گوٚو half into product of its diagonals۔ یعنی یہِ کَتھ چھِ تۄہہِ بیٛاکھ یاد تھاوٕنۍ کہِ اگر زَن سۄ تۄہہِ ڈِٹرمایِن آسہِ کَرُن ایریا آف رومبَس، دوٚیِم فارمولا ؤنۍ مےٚ، سُہ ایریا کَتھ آسہِ برابر؟ Half into D1 into D2، یعنی half into product of its diagonals۔ یعنی تُہۍ وٕچھِو، مےٚ کیٛازِ ووٚن ییٚتٮ۪ن D1 D2؟ کیٛازِ تۄہہِ پوٚر اَمہِ برونٛہٕے کہِ یِم زَن اَمہِ رومبَسٕکۍ ڈایگنل چھِ آسان، یِم نہ سا چھِنہٕ آسان اِکوَل کینٛہہ۔ یعنی فار ایٚگزامپٕل، اگر بہٕ اَمیُک اَکھ ڈایگنل نِمَن 4 سینٹیمیٹر، بیٛاکھ نِمَن 5 centimetre, and we have to find its area, then we use this formula half into D1 into D2 and we get the required result۔ یہِ ووٚن مےٚ تۄہہِ دوٚیِم کَتھ۔ یعنی گۄڈٕنِچ کَتھ کیٛاہ تھٲووٕ تۄہہِ یاد؟ گۄڈٕنِچ کَتھ تھٲووٕ تۄہہِ یاد اَمیُک پیرِمیٖٹر، یعنی یُس زَن پیرِمیٖٹر چھُ آسان، یہِ پیرِمیٖٹر آف رومبَس کَمہِ فارمولا سۭتۍ چھِ کَران؟ سُہ چھُ کَران 4 اِنٹُو سایڈ۔ تہٕ یُس زَن اَمیُک ایریا چھُ آسان، یہِ ایریا کَتھ چھُ آسان برابر؟ یِتھ پٲٹھۍ مےٚ تۄہہِ ووٚن، سُکیرُک ایریا، ریکٹینگلُک ایریا، سُکیرُک پیرِمیٖٹر، ریکٹینگلُک پیرِمیٖٹر، یا تِمَن منٛز ؤنۍ مےٚ یِتھ پٲٹھۍ تہِ، یِمَن ہِنٛدۍ یِم ڈایگنل تہِ کِتھ پٲٹھۍ چھِ أسۍ ڈِٹرمایِن کَران۔ تہٕ یُس زَن اَمہِ پَتہٕ چھُ تۄہہِ بیٛاکھ چیٖز پَرُن، سُہ کیٛاہ چھُ پَرُن تۄہہِ؟ یعنی یوٚتام وۄنۍ مےٚ تۄہہِ زٕ فارمولا، اکھ ووٚنُم، یعنی یُس زَن پیرِمیٖٹر چھُ آسان، یعنی گۄڈٕنِچ فارمولا ؤنۍ مےٚ تۄہہِ یِتھ پٲٹھۍ کہِ یُس زَن پیرِمیٖٹر آف رومبس چھُ آسان، that is equal to 4 into side، یا ووٚن مےٚ تُہۍ ہیٚکِو یِتھ پٲٹھۍ لیکھِتھ 4 into a، یعنی where a is the side۔ دوٚیِم کَتھ ؤنِم، یُس زَن اَمیُک ایریا چھُ آسان، that is equal to half into product of its diagonals، یعنی d1 into d2، یعنی first diagonal into second diagonal۔ اَمہِ پَتہٕ یۄس زَن بہٕ بیٛاکھ کَتھ وَنہٕ، سُہ کیٛاہ چھُ تۄہہِ یاد تھاوُن؟ Keep in mind، یعنی یہِ ؤنۍ مےٚ زٕ کَتھٕ تۄہہِ، یۄس زَن ترٛیٚیِم کَتھ تہِ تھٲیِو تُہۍ یاد، کیٛازِ یہِ تہِ لَگہِ تۄہہِ ضروٗرت۔ یعنی یہِ بیٛاکھ کَتھ تہِ وَنہٕ بہٕ تۄہہِ اَتٮ۪ن، یۄس تۄہہِ ضروٗرت لَگہِ، سۄ کیٛاہ چھِ تۄہہِ یاد تھاوٕنۍ؟ یعنی کُنہِ ساتہٕ کیٛاہ آسہِ تۄہہِ؟ کُنہِ ساتہٕ آسہِ تۄہہِ اَمہِ، یۄس زَن یہِ رومبس چھُ، یعنی تۄہہِ آسَن گِوٕن اَمہِ کیٛاہ، you have given its diagonals and we have to find the side of rhombus۔ سُہ تہِ وَنہٕ بہٕ، سُہ تہِ چھُ اَکہِ فارمولا سۭتۍ کَڑان۔ یعنی یُس زَن یہِ سایڈ، یُس مےٚ نیوٗ a آسہِ برابر، یہِ کَتھ آسہِ برابر؟ یہِ آسہِ برابر half into square root of d1 square plus d2 square۔ یعنی مطلب کیٛاہ گوٚو تَمیُک؟ یعنی اگر زَن تۄہہِ گِوٕن، کیٛازِ مےٚ ووٚن مین چیٖز چھِ تِم چھِ فارمولاہٕے۔ گۄڈٕ کوٚر مےٚ یہِ، یعنی ڈیفنِشن دِژ مےٚ اَمہِ برونٛہہ گۄڈٕ۔ وۄنۍ کیٛاہ دیُت مےٚ اَمِچ؟ یعنی فارمولاہٕے چھُس بہٕ وَنان، یِم زَن مین چیٖز چھِ، یِم چھِ تۄہہِ بیٹا تھاوٕنۍ یاد۔ یعنی اَمچہِ فارمولاہٕے، یِتھ پٲٹھۍ مےٚ ووٚن، in square, how we find its area, how we find its perimeter، یعنی سُکیرُک ایریا کِتھ پٲٹھۍ کٔرِو ڈِٹرمایِن، سُکیرُک پیرِمیٖٹر کِتھ پٲٹھۍ کٔرِو ڈِٹرمایِن۔ اگر زَن سُکیرٕکۍ ڈایگنل آسَن given, then how we find its area، یعنی تَمیُک ایریا کِتھ پٲٹھۍ کَڑو أسۍ بیٹا ڈِٹرمایِن۔ یِتھَے پٲٹھۍ ؤنۍ مےٚ بیٛاکھ کَتھ، یۄس زَن اَکھ اِمپاٹنٹ فارمولا چھِ، یعنی اگر زَن تۄہہِ گِوٕن آسَن اَکہِ رومبسٕکۍ ڈایگنل زٕ، you have given the diagonals of a rhombus and we have to find its side، تیٚلہِ کیٛاہ کَرو أسۍ فارمولا؟ یعنی یۄس زَن فارمولا چھِ، سۄ کیٛاہ چھِ؟ سۄ چھِ ہاف اِنٹُو سُکیر روٗٹ آف، یعنی d1 square into d2 square، یعنی یِم زَن یِم ڈایگنل چھِ، یِہِنٛدٮ۪ن سُکیرَن ہُنٛد سَم۔ یِہوٚے ییٚمہِ ساتہٕ یہِ کانٹِٹی بہٕ بیٹا، یعنی ییٚمہِ ساتہٕ بہٕ پَنُن پَنُن ویلیوٗ دِمہٕ، we get the required result۔ اَمہِ پَتہٕ یۄس زَن بہٕ بیٛاکھ کَتھ وَنہٕ، سُہ کیٛاہ چھِ تۄہہِ یاد تھاوٕنۍ؟ سۄ تہِ چھِ تۄہہِ بیٚیہِ بیٛاکھ کَتھ تہِ چھِ یاد تھاوٕنۍ۔ یعنی 4 into side square in perimeter، 4 into، یعنی 4 اِنٹُو سایڈ سُکیر، یہِ کَتھ چھُ آسان برابر؟ یعنی اِن پیرِمیٖٹر۔ ہاں، یہِ رِزَلٹ تہِ لَگہِ تۄہہِ ضروٗرت۔ یعنی اگر بہٕ کیٛاہ کَرٕ کٲم، بہٕ نِمہٕ یِمَن، یِم زَن یِم سایڈٕ چھِ، سایڈَن ہُنٛد نِمہٕ بہٕ سُکیر، مگر سُکیرَس کَرٕ بہٕ مَلٹِپلاے کَمہِ سۭتۍ؟ 4 سۭتۍ۔ سُہ کَتھ چھُ آسان برابر؟ سُہ چھُ آسان ڈایگنل ہٕنٛدِس سُکیر کِس سَمَس برابر۔ کیٛازِ؟ یہِ کَتھ تہِ لَگہِ تۄہہِ ضروٗرت۔ کیٛازِ؟ اگر کُنہِ ساتہٕ زَن، یعنی اگر مےٚ ییٚمہِ منٛز آسہِ وُنہِ دِتھ، اَکھ آسہِ دِتھ سایڈ آسہِ گِوٕن، اگر سایڈ آسہِ دِتھ گِوٕن، بیٚیہِ آسہِ اَکھ ڈایگنل گِوٕن مےٚ دِتھ، یعنی we have given side and its one diagonal، پَتہٕ آسہِ مےٚ بیٛاکھ ڈایگنل ڈِٹرمایِن کَرُن، بہٕ ہٮ۪کہٕ ایٖزِلی یِم فارمولا سۭتۍ ڈِٹرمایِن کٔرِتھ۔ یِم چھِ یِم ژور فارمولا یِم زَن تۄہہِ اَتھ منٛز یاد چھِ تھاوٕنہِ۔ اَمہِ پَتہٕ کیٛاہ کَرو کٲم؟ اَمہِ پَتہٕ نِمہٕ بہٕ اَتھ سُکیرَس مُتعلق کینٛہہ کوسچن۔ یعنی یوٚتانۍ کیٛاہ نیوٗ مےٚ؟ یوٚتانۍ ؤنۍ مےٚ اَمِچ بیسِک، یعنی ڈیفنِشن ؤنِم، بیٚیہِ ؤنِم کینٛہہ فارمولاہٕے۔ اَمہِ پَتہٕ کیٛاہ کَرو أسۍ کٲم؟ اَمہِ پَتہٕ کَرو أسۍ ڈِسکس کینٛہہ کوسچن اَتھ سُکیرَس مُتعلق۔ ہاں، یعنی اَمہِ پَتہٕ کیٛاہ کَرو أسۍ کٲم؟ اَمہِ پَتہٕ سا نِمو أسۍ کینٛہہ کوسچن۔ کوسچن نمبر 1، یعنی گۄڈٕنیُکُے کوسچن کیٛاہ نِمَن بہٕ؟ کوسچن نمبر 1 کیٛاہ نِمَن بہٕ؟ The diagonals of a rhombus, the diagonals of a rhombus are 45 centimeter, are 45 centimeter and, are 45 centimeter and 30 centimeter, 30 centimeter. Its area is, its area is۔ ہاں، اوپشن دِمہٕ بہٕ ییٚتھی۔ گۄڈٕنیُکُے اوپشن کیٛاہ دِمہٕ بہٕ؟ 675 centimetre square. دوٚیِم اوپشن کیٛاہ دِمہٕ بہٕ؟ 1350 centimetre square. ترٛیٚیِم اوپشن کیٛاہ دِمہٕ بہٕ؟ 2010 centimetre square. یعنی یہِ چھُ ترٛیٚیِم اوپشن۔ تہٕ یُس زَن اوپشن نمبر 4 چھُ، سُہ کیٛاہ چھُ؟ سُہ ہسا چھُ 2700، 2700 centimetre square. Keep in mind، اَمہِ برونٛہہ کوٚر مےٚ تۄہہِ سۭتۍ ڈِسکس رومبس، تہٕ یُس زَن وۄنۍ بیٛاکھ چیٖز چھُ، یعنی مےٚ نیوٗ اَتھ پٮ۪ٹھ وۄنۍ کوسچن اکھ۔ کوسچن کیٛاہ نیوٗ مےٚ؟ کوسچن نیوٗ مےٚ کہِ یعنی اگر زن اکھ رومبس چھِ، یعنی اگر زن تۄہہِ نِش چھِ اکھ رومبس، اَمہِ رومبس سٕنٛدۍ ڈایگنل چھِ تۄہہِ گِوٕن، یعنی we have given a rhombus and we have given its diagonals and we have to find its area. یعنی اکھ ڈایگنل چھُ 45 سینٹی میٖٹر، بیٛاکھ ڈایگنل چھُ 30 سینٹی میٖٹر۔ اوپشن ژور دِتۍ مےٚ ییٚتٮ۪ن، یعنی یِمو اوپشنو ژورو منٛز کُس چھُ correct option? What we have find? Question چھُ سمجھُن، بس فارمولا چھُ تۄہہِ نِش، فارمولا چھِ یاد تھاونہِ، فارمولا چھِ یاد تھاونہِ۔ ییٚمہِ ساتہٕ تۄہہِ فارمولا آسن یاد، ایٖزِلی ہٮ۪کون أسۍ کوسچن کٔرِتھ، مگر فارمولا آسن نہٕ یاد، کوسچن ہٮ۪کو نہٕ کٔرِتھ کینٛہہ۔ یعنی فارمولا ییٚمہِ ساتہٕ یاد تۄہہِ آسن، چاہے سُکیرس مُتعلق آسہِ کوسچن، ریکٹینگلہِ مُتعلق آسہِ کوسچن، ٹریپیزیمس مُتعلق آسہِ کوسچن، سرکلس مُتعلق آسہِ کوسچن، یتھ مُتعلق تہِ کوسچن تۄہہِ آسہِ، یعنی گۄڈٕ گژھن تِمن ہٕنٛز، یعنی اکھ گۄڈٕ تِمن ہٕنٛدۍ تِم کنسپٹ، سُکیر کیٛاہ گوٚو، ریکٹینگل کیٛاہ گٔے، رومبس کیٛاہ گوٚو۔ ہاں، یعنی یۄس زن یہِ رومبس چھِ، بہٕ کِتھ پٲٹھۍ کرن ڈِفاین رومبس؟ مےٚ گژھِ گۄڈٕ پاے آسٕنۍ یہِ رومبس کیٛاہ گٔے۔ یِتھے پٲٹھۍ نِمہٕ مےٚ اتھ پٮ۪ٹھ وۄنۍ کوسچن اکھ، بہٕ یِمہٕ گۄڈٕ کوسچنس پٮ۪ٹھ۔ کوسچن چھُ سِمپل، یعنی کوسچن کیٛاہ چھُ وَنان؟ کوسچن چھُ سِمپل، ہے اَمِکۍ ڈایگنل زٕ چھِ دِتھ، we have given its diagonal and we have to find its area. بس، اتھ منٛز چھُنہٕ کِہیٖنۍ تہِ کرُن۔ ہاں، مےٚ چھُ صرف، یعنی میانہِ خٲطرٕ چھُ ٹایم کمٕے۔ بہٕ کیٛاہ کرٕ کٲم؟ فارمولا چھُ مےٚ یاد، ہے مےٚ ہسا چھِ گِوٕن ڈایگنل زٕ، بہٕ کرٕ فارمولا سیوٚدُے half into D1 into D2، بس، ختم۔ پنُن پنُن value, we get the required result. وۄنۍ چھُنہٕ ییٚتٮ۪ن وَنُن بہٕ نِمہٕ ڈایگنل، یعنی فٔسٹ ڈایگنل نِمہٕ بہٕ ہُہ کِنہٕ یہِ نِمن، سُہ کرِ نہٕ میٹر کِہیٖنۍ تہِ نہٕ۔ بس، پنُن پنُن ویلیو، ہاف اِنٹُو نِیِو، اکھ ڈایگنل گوٚو 45، بیٛاکھ ڈایگنل کوٗتاہ چھُ؟ That is 30، بیٚیہِ کیٛاہ سۭتۍ؟ Centi metre. کیٛازِ ایریا چھُ، یہِ کرون سِمپلِفاے، 2 1s are 2 15s are، یعنی ییٚمہِ ساتہٕ تُہۍ یہِ بیٹا سِمپلِفاے کٔرِو، 2 1s are 2 15s are گوٚو 30، ییٚمہِ ساتہٕ تُہۍ کٔرِو 45 into 15، what we get? We get 675 centimeter square. ییٚمہِ ساتہٕ تُہۍ 45س تہٕ 15س کٔرِو multiplication, we get the required result. Option number 1 یُس زَن چھُ کۄریکٹ۔ بس، یہِ چھُنہٕ ییٚتٮ۪ن تھوری لیکھٕنۍ کینٛہہ۔ Here D1 is equal to D2 is equal to area, we know area is equal to، بس، ٹایم چھُ کم، ٹایم چھُ کم۔ یُتُے چھُ کرُن، half into D1 into D2، value دِتھ، بس، ختم کھیل أتھی۔ یعنی أتھی گژھِ کوسچن ختم۔ اَمہِ پتہٕ نِمن بہٕ بیٛاکھ کوسچن اَتھ مُتعلق، یعنی یہِ اوس اکھ کوسچن، اَمہِ پتہٕ نِمن بہٕ اَمیُک بیٛاکھ کوسچن تہِ۔ بیٛاکھ کوسچن کیٛاہ چھُ؟ چلو، بیٛاکھ کوسچن تہِ نِمن بہٕ اَمے آیہِ۔ The diagonals of a rhombus، ژھوٚٹ ژھوٚٹ لیکھٕ بہٕ، شارٹٕے لیکھٕ بہٕ، the diagonals of a rhombus are 7.5 centimeter and 12 centimeter and، گۄڈٕ چھُ وَنہٕ بہٕ basic question, and 12 centimeter, and 12 centimeter, its area is، بیٚیہِ تہِ چھُ سیم کوسچن یِہوٚے، its area is۔ ییٖژاہ پریکٹس تُہۍ کٔرِو، تیوٗت گژھِ تۄہہِ یہِ کلیئر۔ یعنی پریکٹس گژھِ تیٖژ آسٕنۍ، نظرِ سۭتۍ تہِ گژھو أسۍ ہٮ۪کٕنۍ جواب کٔڑِتھ۔ ہاں، أسۍ کیٛاہ کرو کٲم؟ یعنی بہٕ دِمہٕ اَتھ منٛز تہِ ژور اوپشن، 45 سینٹی میٖٹر سُکیر، دوٚیِم اوپشن 35 سینٹی میٖٹر سُکیر، ترٛیٚیِم option 65 centi metre square, option ژور نینو، یعنی نَن آف these. گۄڈٕنیتھٕے کیٛاہ کرو کٲم؟ بیٚیہِ تہِ گۄڈٕ سمجھن بہٕ کوسچن، یعنی یُس زن اوپشن نمبر 4 چھُ، اوپشن نمبر 4 کیٛاہ چھُ؟ None of these, none of these. بس فارمولا یاد تھاوٕنۍ۔ ییٚمہِ ساتہٕ فارمولا تۄہہِ یاد آسہِ، ایٖزِلی ہیٚکِو تُہۍ کوسچن کٔرِتھ۔ یعنی یُس زن ایریا چھُ، مےٚ چھِ پَیی we have to find this area, we have given its diagonals, half into D1 into D2، بس کھیل ختم۔ یہِ کیٛاہ چھُ؟ یہِ چھُنہٕ کِہیٖنۍ تہِ نہٕ۔ ہاف گوٚو یِتھَے پٲٹھۍ۔ اکھ ڈایگنل کوٗتاہ چھُ؟ That is 7.5۔ بیٛاکھ ڈایگنل کوٗتاہ چھُ؟ That is 12۔ یہِ کرون simplify, we get the required result. 2 1s are 2, 2 6s are 12, 6 5s are 30, 6 7s are 42, 6 5s are 30, 6 7s are 42, 42 plus 3، سُہ گوٚو 45۔ ہاں، زیٖرو مۄکلے تِکیٛازِ اَکہِ پَتہٕ یہِ پویِنٹ، بس۔ 45 centimeter square. We get the required result. ختم گٔے کھیل أتھی۔ یعنی تیوٗت چھُنہٕ یہِ کوسچن کینٛہہ۔ اَمہِ پَتہٕ کیٛاہ کَرو کٲم؟ اَمہِ پَتہٕ کَرٕ بہٕ وۄنۍ تھوڑا پیٹرن چینج۔ یعنی یِم ؤنۍ مےٚ بیسِک کوسچن۔ ہاں، بس فارمولا چھِ یاد تھاوٕنۍ۔ اَمہِ پَتہٕ نِمَن بہٕ بیٛاکھ کوسچن۔ کوسچن کیٛاہ نِمَن بہٕ وۄنۍ؟ بیٛاکھ کوسچن نِمَن۔ The ایریا، ہاں، یَتھ پٮ۪ٹھ تہِ نِمہٕ بہٕ کوسچن پانٛژھ شےٚ نِمہٕ بہٕ یَتھ پٮ۪ٹھ تہِ۔ The area of a rhombus, the area of a rhombus, the area of a rhombus is 36۔ وۄنۍ کوٚر مےٚ تھوڑا pattern change, is 36 centimeter square, and the length, and the length of one of its diagonal, one of its diagonal, and the length of its one diagonal, and the length of its diagonals, and the length of one of its diagonal is 6 centimeter, is 6 centimeter, is 6 centimeter. The length of other diagonal, the length of other diagonal, the length of، یا یِتھ پٲٹھۍ تہِ ہٮ۪کو لیکھِتھ، the length of second diagonal is، option دِمے یورے، option number A 6 centimeter، دوٚیِم option 6 square root 2 centimeter, option C 12 centimeter, 12 centimeter, option D none, یعنی نن آف these. ہاں، یُس زن ژوٗرِم اوپشن چھُ، یعنی اوپشن نمبر 4 یُس چھُ، سُہ ہسا چھُ نن آف these. ہاں، کرو کیٛاہ؟ گۄڈٕ وٕچھو سوال کیٛاہ چھُ۔ سمپل کوسچن چھُ، سمپل کوسچن، کھوژُن چھُنہٕ کینٛہہ۔ گۄڈے وٕچھو what we have given. We have given area, that is 36 centimeter. بس، کِہیٖنۍ چھُنہٕ کرُن، سوال مۄکلیو۔ And the length of one of its diagonal is 6 centimeter. اَکہِ ڈایگنلٕچ لینگتھ چھِ دِتھ، یعنی we have to determine its other diagonal. أسۍ کیٛاہ کرو کٲم؟ أسۍ کرو بیٚیہِ تہِ یِہوٚے فارمولا۔ ایریا کتھ چھُ برابر؟ Half into D1 into D2 equals to 36۔ سُے گوٚو ہاف۔ ہاں، یتھ چھِنہٕ، یعنی سٹیپ وایز چھِنہٕ مارکس کینٛہہ، تۄہہِ چھِ صرف اوپشن ژھانڈُن۔ تۄہہِ چھُس بہٕ ونان کیٛاہ چھُ کرُن۔ چلو، اکھ ڈایگنل نیٖوُن تۄہہِ 6، بیٛاکھ ڈایگنل چھُ ڈِٹرماین کرُن۔ ایکوَلز ٹُو گوٚو 36، 2 1s are 2، 2 3s are 6۔ یعنی what we have to determine? We have to determine its second diagonal. أسۍ کیٛاہ کرو کٲم؟ ییٚتہِ بچو 3 اِنٹُو D2، یعنی بیٛاکھ ڈایگنل، ایکوَلز ٹُو 36۔ تۄہہِ کیٛاہ چھُ کرُن کٲم؟ تۄہہِ چھُ بیٛاکھ ڈایگنل کڑُن۔ تۄہہِ چھِ اِکویشن آسان تۄہہِ بوٗزمٕژ، یعنی یُس یہِ 3 چھُ، ییٚمہِ ساتہٕ یہِ ٹرانسفر گژھِ ٹُو RHS، تۄہہِ آسہِ بوٗزمُت، ہاں، یعنی ییٚمہِ ساتہٕ تُہۍ 8th، 9th، 10th ٲسِو پران، ہاں، تَتہِ چھُ تۄہہِ بوٗزمُت، یۄس ییٚتہِ پٕلس چھُ آسان، ییٚمہِ ساتہٕ ٹرانسفر کرُن، سُہ بنہِ ماینس، یُس ماینس آسہِ سُہ بنہِ پٕلس، یُس اِنٹُو آسہِ سُہ بنہِ ڈِوایڈ، یُس ڈِوایڈ آسہِ سُہ گژھِ اِنٹُو۔ گوٚو D2 time کم 36، یہِ گژھِ ڈِوایڈ اپان 3، سُے گوٚو 3 1s are 3، 3 1s are 3، 3 2s are 6، یعنی یُس زن ڈایگنل، بیٚیہِ ڈایگنلٕچ لینگتھ چھِ، that is 12 centimeter. یِتھ پٲٹھۍ مۄکلیو یہِ کوسچن یُس زن اوس، یعنی یہِ کوسچن تہِ ہسا گوٚو ختم۔ یعنی یِم نی مےٚ اَتھ پٮ۪ٹھ ترٛےٚ کینٛہہ کوسچن، تہٕ اِنشاء اللہ یُس زَن بیٛاکھ ٹاپِک آسہِ، تَتھ ٹاپِکَس منٛز تہِ نِمہٕ بہٕ بیٚیہِ تہِ کینٛہہ کوسچن اَمِکۍ، یُتھ زَن تۄہہِ پوٗرٕ، یعنی یُس زَن یہِ رومبَس چھُ، حالانکہِ بہٕ نِمہٕ اَکھ اَکھ ٹاپِک نِمہٕ بہٕ أکِس أکِس پٕلین فِگرِ پٮ۪ٹھ، یعنی اَکھ یۄس تہِ بہٕ پٕلین فِگر نِمَن، تَمیُک اَکھ اَکھ پٕلین فِگر یۄس تہِ بہٕ نِمَن، تَتھ پٮ۪ٹھ نِمہٕ بہٕ کوسچن تہِ۔ یعنی أکسٕے ٹاپِکَس منٛز ہٮ۪کہٕ نہٕ بہٕ سارے پٕلین فِگر کٔرِتھ، یعنی ایٚکٕسپٕلین کینٛہہ، یِمَن ہُنٛد ایریا، یِمَن ہُنٛد پیرِمیٖٹر۔ اَمہِ برونٛہہ تہِ کٔرۍ مےٚ، یعنی کینٛہہ پٕلین فِگٲرٕس تۄہہِ سۭتۍ ڈِسکس۔ أزیُک یُس زَن پٕلین فِگر ٲس بیٛاکھ، سۄ ہسا ٲس رومبَس۔ تہٕ یُس زَن اِنشاء اللہ بیٛاکھ یُس زَن ٹاپِک آسہِ، سُہ آسہِ، یعنی یَتھ پٮ۪ٹھ نِمہٕ بہٕ بیٚیہِ تہِ کینٛہہ کوسچن گۄڈٕ، تہٕ تَمہِ پَتہٕ یِم زَن وارٕ کارٕ ٹاپِک آسَن، سُہ آسہِ ٹرٛیپیزِیَم۔ یعنی سُہ آسہِ ٹرٛیپیزِیَم، تَمہِ پَتہٕ کَرو أسۍ سٹارٹ سٔرکٕل، تَمہِ پَتہٕ نِمو أسۍ ٹرٛینٛگلٕز، ہاں، تہٕ تَمہِ پَتہٕ پَرو أسۍ سالِڈٕس۔